زنانہِ ہُنٛد لباس۔ یہِ چھُ اکھ بوٚڑ مسلہٕ اکھ۔ لہذا مُشکِل حالاتن منٛز چھُ لباس کران اِنسان سٕنٛز رہنُمٲیی، اِنسانس رٲچھ کران مُشکِل حالاتن منٛز۔ تاپہٕ نِش تہِ چھُس بچاوان، تۭرِ نِش تہِ چھُس بچاوان۔ لباس چھُ اِنسان سٕنٛز زیٖنت تہِ بنان۔ مےٚ اگر پنُن پان سجاونُے آسہِ، بہٕ سجاوٕ لباس سۭتۍ، یپٲرۍ تھاوٕ کالر زیٖٹھ، یپٲرۍ کرٕ یہِ، یپٲرۍ کرٕ یہِ، یپٲرۍ کرٕ یہِ۔ لباس چھُ زیٖنت تہِ، لباس چھُ بچاو تہِ، لباس چھُ پہچان تہِ، لباس چھُ عٲبن ستر۔ یِمے ژور خصلت گژھن خاندارنہِ منٛز تہِ آسٕنۍ تہٕ خاندارس منٛز تہِ آسٕنۍ۔ یِم لباسس اہمیت چھےٚ۔ توے ٲسۍ نبی تام منٛگان دُعا، نتہٕ چھنہٕ پیغمبرس، پیغمبر کِژھ تربیت ہیٚکہِ بچن کٔرِتھ؟ تٔمِس چھنہٕ دُعا منٛگٕنۍ، خدایا، ربنا ہب لنا من ازواجنا و ذریاتنا قرۃ اعین۔ خدایا، میٲنۍ گرِکۍ تہٕ میٲنۍ اولاد، یِم بناوتکھ أچھن ہُنٛد گاش مےٚ۔ واجعلنا للمتقین اماما، تمہِ پتہٕ بنٲوزِ مےٚ متقیٖنن ہُنٛد امام۔ گۄڈٕ بنٲوزِ مےٚ گرٕ ٹھیٖک، پتہٕ گژھٕ بہٕ پرٕ نیرُن، پتہٕ کرٕ بہٕ نیٚبرٕ کنہِ ماحول۔ ییٚلہِ نہٕ گرے ٹھیٖک آسہِ، ییٚلہِ نہٕ گرے صحیح آسہِ، بہٕ نیرٕ نٮ۪بر تہٕ کرٕ نیٚبرٕ کنہِ ماحول صاف۔ نہ، گۄڈٕ چھُ مےٚ، بہٕ چھُس، پرٛٮ۪تھ کانٛہہ اِنسان چھُ پننِس پننِس گرس منٛز پننہِ پننہِ گرُک وزیٖر، پننہِ پننہِ گرُک بادشاہ۔ ییٚلہِ أمِس پنُن مُلک چھُ ٹھیٖک، یہِ ہیٚکہِ نہٕ لُکن ہٕنٛدٮ۪ن مُلکن ٹھیٖک کٔرِتھ، یہِ ہیٚکہِ نہٕ لُکن ہٕنٛدٮ۪ن مُلکن ٹھیٖک کٔرِتھ کِہیٖنۍ۔ کۭتیٛاہ با اخلاق اِنسان، بُردبار اِنسان، مذہبی اِنسان، نیک سیرت اِنسان، صالح اِنسان، قرآن خوان، زائرین، حجاج، نماز گزار، سورُے فِٹ، نیٚبرٕ کنہِ اخلاق تہِ اصل، گرٕ أنٛدرٕ کنہِ نہٕ تِمن اخلاق صحیح۔ یہِ چھُ واریاہ خطرناک مسلہٕ۔ ییٚلہِ اِنسان وٕچھنُے آسہِ، یہِ کیُتھ چھُ، نیٚبرٕ کنہِ گژھِ نہٕ وٕچھُن، مُمکِن چھُ نیٚبرٕ کنہِ آسٮ۪س بدل بُتھ لٲگِتھ۔ گرٕ ییٚلہِ واتان چھُ، أمِس چھُ سُہ نیٚبرِم بُتھ تُلان تھوٚد، اَتہِ چھُ أنٛدرِم بُتھ یہِ ہاوان۔ گرٕ أنٛدرٕ کنہِ گژھِ وٕچھُن اخلاق کِتھ چھِس۔ اگر أتۍ چھِ صحیح اخلاق، تیٚلہِ چھُ صحیح۔ مےٚ ؤنۍتو تُہۍ، أسۍ نِمون حضرت امیر المومنینٕے علیہ الصلوۃ والسلام۔ أمِس کوٚرُکھ بعد از ہجرت خاندر حضرت فاطمہ الزہرا سلام اللہ علیہا سۭتۍ۔ أمۍ گُزٲرۍ تقریباً 10 ؤری فاطمہ الزہرا سلام اللہ علیہا سۭتۍ، تقریباً 10 ؤری۔ یُتھُے 10 ؤرین منٛز کۭتیاہ جنگ پیٚیہِ امیر المومنینس لڑٕنۍ؟ جنگِ بدر، جنگِ احد، جنگِ خندق، جنگِ سویق، یہِ ہسا یہِ جنگِ خیبر، جنگِ موتہ، واریاہ، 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 واریاہ جنگ، واریاہ جنگ۔ یہِ اوسا جنگ گژھان یِتھَے پٲٹھۍ، درٛاو مۄہنیو کوٚرُن جنگ تہٕ آو پگاہ واپس، کالہٕ درٛاو پگاہ آو واپس۔ تقریباً ٲس لشکر پٮ۪وان تیار کرٕنۍ 4، 5، 6 رٮ۪تھ ٲسۍ لگان۔ تَتھ خٲطرٕ اوس پٮ۪وان امیر المومنینس برونٛٹھٕے نیرُن گرِ، گرٕ بار ترٛاوُن، دوٗر گژھُن، تَتہِ ٹریننگ دِنۍ تہٕ آماد کرُن۔ پتہٕ اوس کانٛہہ جنگ زیٹھان ؤریَس تہِ، کانٛہہ جنگ زیٹھان کینٛژھن دۄہن تہِ۔ جنگہٕ پتہٕ بٮ۪مار دٲری، تیٖمار دٲری، بیٚیہِ باقٕے مذہبی کامہِ، تبلیغ وغیرہ، ہُہ یہِ۔ کوٗتاہ وقت آسہِ ہا امیر المومنینن گرِ پننہِ دیُتمُت؟ تیوٗت نہٕ کینٛہہ۔ یوٗتاہ أسۍ دِوان چھِ پننٮ۪ن گرن منٛز، صُبحٲے نیران، شامس یِوان، پتہٕ آسان بیٚیہِ گرے۔ مےٚ چھُنہٕ باسان امیر المومنین آسہِ ہا تِتھ پٲٹھۍ گرِ دیُتمُت وقت۔ مگر ییٚلہِ أسۍ رٮ۪وایتہٕ وٕچھان چھِ، ییٖتیٛاہ خطبہٕ امیر المومنینن پٔرۍمٕتۍ چھِ، أسۍ دَپان شاید چھِنہٕ زندگی منٛز خطبے یٲتۍ پٔرۍمٕتۍ۔ ییٖتیٛاہ جنگ تٔمۍ کٔرۍمٕتۍ چھِ، شاید دَپان أمۍ چھِ زندگی منٛز جنگٕے یٲتۍ کٔرۍمٕتۍ۔ یوٗتاہ سُہ غریٖبن بکار اوس یِوان، کۭتیٛاہ واقعہ چھِ بوٗزمٕتۍ، اَسہِ باسان یہِ چھُ زندگی ٲسمٕژ أتھۍ کُن کٔرمٕژ، غریٖبن کُنُے۔ وۄنۍ چھِ گرُک وٕچھان، چھُنہ گرِ کیُتھ اوس تٔمِس ماحول۔ فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا فرماوان، "ادیر الرحی حتی اصبح"۔ بہٕ ٲسٕس اَکہِ دۄہ راتَس گرٛٹھ بیٚہان، راتَس، ییٖتِس کالَس صُبح ہیوٚتُن واتُن وۄنۍ۔ مگر حسن مجتبیٰ تہِ اوس بٮ۪مار تہٕ امام حسین تہِ اوس بٮ۪مار۔ مگر رأیت ابا الحسن، مےٚ وُچھ حضرت ابو الحسن امیر المومنین، یحمل حسنا و حسینا، رات کٮ۪ن ژۄن پہرن اوس اَکہِ لَٹہِ امام حسنس للوان، بیٚیہِ وۄنۍ کیٛاہ اوس امام یۄس بٮ۪مار ٲسۍ، بٮ۪مار ٲسۍ۔ ییٖژاہ کامہِ کٔرِتھ تِہنٛدِس وقتس زن ٲسمٕژ چھِ برکت کیٛاہ تام، برکتھٕے چھِ ٲسمٕژ، اَسہِ چھِ برکت رٲومٕژ۔ مگر یوٗت ٹایم دیُت تٔمۍ گرٕ نٮ۪بر ہمیشہِ امیر المومنینن۔ گرٕ نٮ۪بر دیُتُن زیادٕ ٹایم جنگن سۭتۍ وغیرہ وغیرہ۔ گرِکٮ۪ن کٔر تربیت بچن ہٕنٛز أکہِ خاتوٗنہِ، صدیقۃ الشہیدہ، ام البلجا، انسیہ حورا، بتول العذرا، حضرت فاطمہ۔ أسۍ چھِنہٕ اسلامُک کلچر چوٗنٛکہِ اپناوٲنی، اَسہِ چھُ باسان أسۍ چھِ اپناوان نیٚبرِم کلچر۔ أسۍ بیٚہمہو تہِ انگریزن ہٕنٛدۍ پٲٹھۍ، أسۍ کھٮ۪مہو تہِ تِہنٛدی پٲٹھۍ، أسۍ لاگہو تہِ تِہُنٛدُے پلو، أسۍ کتھ تہِ کرہو تِہنٛدی پٲٹھۍ۔ مگر ییٖژاہ أنٛدٕرۍ کِنۍ تِمن خباثت وٕنکیٚس چھِنہ گرن منٛز، معاشرن منٛز، اوٚنٛد پٔکِس، بچن ہٕنٛدۍ رٔنٛگۍ، ییٖژاہ سۄ تتہِ ویسٹرنس منٛز پرابلم چھَنہ، تیٖژ چھَنہٕ اَسہِ پرابلم کینٛہہ۔ ییٚتہِ گوٚو ناروے، پولینڈ، سوئٹزرلینڈ، یِم چھِ ساروی کھۄتہٕ ڈیولپڈ کنٹریز، ڈیولپڈ مُلک یِوان ماننہٕ۔ اَتہِ چھِ بُنیٲدی سہوٗلیات زبردست، مگر نیٖرِو گٔژھِو وٕچھِو، زیادٕ خۄدکٔشی چھِ تٔتی گژھان۔ خۄدکٔشی گژھِ تِم سومالی ہٕکۍ کَرٕنۍ، گژھِ نا کینی ہٕکۍ تِم کَرٕنۍ، کونگووٕکۍ روزَن وٲلۍ یِم غریٖب مُلک، خۄدکٔشی گژھِ أسۍ کَرٕنۍ۔ کم ہندوستانٕکۍ۔ ییٚتہِ تہِ چھِ گژھان، مگر کٲشُر چھُنہٕ کران کینٛہہ۔ خۄدکٔشی گوٚژھ کٲشُر کرُن، ییٚمِس نہٕ بُنیٲدی فیسلٹی، سہوٗلیت چھَس نہٕ تِتھ پٲٹھۍ میسر کِہیٖنۍ۔ مگر کران تِمے، یِمن سٲرٕے فیسلٹی چھےٚ۔ کیازِ؟ تَتہِ چھےٚ فیسلٹی، تَتہِ چھُ سورُے، مگر سکوٗن چھُنہٕ۔ تُہۍ ہیٚکِو گوٗگلہٕ پٮ۪ٹھ تہِ سٔرٕچ کٔرِتھ، تَتہِ چھِ لُکھ یَژھان أسۍ روزہو الگ الگ۔ یُتھُے کوٗر 13 ؤرِش گٔے، مےٚ دِیِو الگ مکان۔ پَتہٕ بَسان سۄ الگٕے، سۄ گژھان ڈِپریشنٕچ شِکار، سۄ گژھان نفسیٲتی امراضن ہٕنٛز شِکار، سۄ گژھان باقین باقین دادٮ۪ن ہٕنٛز شِکار۔ تَتہِ چھُنہٕ گۄڈٕ سہل سہل خانٛدرٕے مانان وۄنۍ کَرٕنۍ لُکھ۔ ہے، بٔلۍ پَتہٕ طلاق گژھِ، پَتہٕ چھِ مےٚ سۄ پراپرٹی أمۍ سٕے دِنۍ۔ تۄہہِ توٚروٕ فِکرِ؟ أسۍ اپناوان تِہُنٛد کلچر، تِم کران پانہٕ خۄدکٔشی۔ تِمن پزِ سون کلچر اپناوُن۔ یوٗتاہ اسلام زور دِوان چھُنہ کتھ پٮ۪ٹھ، سکوٗنس پٮ۪ٹھ، گرٕکٮ۪ن حالاتن پٮ۪ٹھ، فیملی ٹرمزن پٮ۪ٹھ، تیوٗت چھُنہٕ کانٛہہ دیٖنا دِوان۔ بوٗزِو حدیث تیٚلہِ گرٕ کِس سکوٗنس، کیٛازِ اَسہِ چھِ ونٲنی گرس مسکن۔ مثال، فلٲنۍ ناو کیٛاہ سا چھُ یِتھ پٲٹھۍ؟ ساکن ہے۔ ساکن کیٛاہ گوٚو؟ روزان کتہِ؟ زن۔ یعنی سکوٗن کتہِ چھِ یِوان؟ یہِ گوٚو ساکن۔ مسکن سکوٗنت کتہِ چھے؟ سکوٗنت۔ ہے، بہٕ چھُس روزان بڈگامہِ، بہٕ چھُس روزان بیٚنگنہِ۔ سکوٗن چھی، تیٚلہِ چھُکھ ساکِنہ اَتیُک، نتہٕ چھُکھ ڈیرس پٮ۪ٹھ۔ دیٖن چھُ ونان، تۄہہِ توٚروٕ میون فِکرِ بہٕ کیٛاہ چھُس ونان؟ اگر ژٕ ساکِن دپان چھُکھ، بہٕ ہسا چھُس فلٲنۍ کالونی بیٚنگنیُک سٲکِن، ٹھیٖک چھُ۔ اگر اتہِ ییٚتہِ ژٕ روزان چھُکھ نا، اتہِ اگر سکوٗن چھی نا، تیٚلہِ چھُکھ ساکِن۔ گرس منٛز سکوٗن چھُنہٕ کِہیٖنۍ، تیٚلہِ چھُکھ نہٕ ساکِنہ اتہِ کینٛہہ، تیٚلہِ چھُکھ ڈیرس پٮ۪ٹھ۔ توٚروٕ فِکرِ؟ اسلامن چھُ ووٚنمُت یہِ اکھ سٲکِن، ساکِنہ کتہِ چھُکھ، سکوٗنت کتہِ چھے؟ یا آدم اسکن انت و زوجک الجنۃ۔ آدم، ژٕ تہٕ بیٚیہِ چٲنۍ خاندارِنۍ روٗزِو جنتس منٛز سکوٗنہٕ سان۔ روٗزِو جنتس منٛز سکوٗنہٕ۔ بوٗزِو، دیٖن کوٗتاہ چھُ زور دِوان سکوٗنس، گرس منٛز سکوٗن۔ فرماوان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ مرد پننہِ خاندارنہِ ناحق تھپیر لایہِ، ناحق تھپیر لایہِ، قیامت کہِ دۄہ دی خداوند کریم أمِس نارو چپات امہِ بدلہٕ۔ نارو چپات امہِ بدلہٕ۔ کینٛہہ زوجہ چھِ تِم یِمن نہٕ عذابِ قبر پگاہ آسی۔ عرض کوٚرہس، یا رسول اللہ، کیازِ آسٮ۪س نہٕ عذابِ قبر؟ یِم آسن نا گرٕ کِس تیزرس، گرٕ کِس ٹیٚچھرس ژالان، یِم آسن نہٕ جلدی گرِ ایجٹیشن تُلان، یِم آسن نہٕ گرٕچہِ عمارت جلدی ژھٕنان زٔمیٖن بوس کٔرِتھ، یِم آسن ژوٚک مگر ژالان۔ خۄدا دَپہِ نہ، یِمو ژول یوٗتاہ میانہِ دیٖنہٕ خٲطرٕ، میانہِ خٲطرٕ کٔرٕکھ ژھۄپہٕ، توتہِ تھووُکھ احترام گرُک، لہذا یِمن دِمہٕ نہٕ بہٕ عذابِ قبر پگاہ کِہیٖنۍ۔ وٕچھِو دیٖنن کوٗتاہ چھُ زور دیُتمُت، گرٕ گژھِ فِٹ آسُن، گرٕ گژھِ أنٛدرۍ کِنۍ صحیح آسُن۔ ییٚلہِ گرٕ أنٛدرۍ کِنۍ صحیح گوٚو، نیٚبرٕ کنہِ بنہِ سورُے معاشرٕ اصل، دُکان گژھن اصل، مارکیٹ بنہِ بہتریٖن، سڑکہٕ گژھن اصل، لُکن ہُنٛد کردار بنہِ اصل، ڈپارٹمنٹن ہُنٛد ڈپارٹمنٹ بنن اصل۔ کیازِ؟ یِمن ڈپارٹمنٹن منٛز یِم بلایہِ کٲم کران چھِ، تِم بلایہِ تہِ چھِنہ تِمو گرو منٛز نیران۔ ییٚلہِ تِمن تربیت صحیح آسہِ، سورُے ڈپارٹمنٹ گژھِ صحیح۔ گوٚو، اسلامن چھُ موٗل کٔرمٕتۍ صحیح، موٗل۔ مثال، اگر کُنہِ ساتہٕ کانٛہہ کُل آسہِ، اتھ کُلِس چھُ مٮ۪وٕ وسان، مگر اتھ مٮ۪وس چھِ کیٛاہ تام پرابلم، اتھ چھُ رَے گژھان مٔنٛزۍ۔ یِمن پنہٕ ؤتھرن چھُ زۄزُر ژامُت، لنجن چھَس نہٕ سُہ خاص طاقتھا منٛز کِہیٖنۍ۔ أسۍ دَپو، نہ، یہِ کیٛازِ چھُ مٮ۪وس، أتی مٮ۪وسٕے چھِ خبر کیٛاہ دٔلیٖل۔ کُل چھُ پانہٕ اَصٕل، مٮ۪وس چھِ پرابلم۔ کُل چھُ اَصٕل، پنہٕ ؤتھرن چھِ پرابلم۔ نہ، پرابلم چھِ موٗلن منٛز۔ اگر کُلِس زۄزُر چھُ پیٚٹھۍ کِنۍ، بۄنہٕ کَنہِ چھِ کیٛاہ تام ڈِفیکٹ۔ یِتھَے پٲٹھۍ چھِ أسۍ سٲری مٮ۪وٕ بِہِتھ ییٚتٮ۪ن، پنہٕ ؤتھٕر تہٕ مٮ۪وٕ۔ سٲنۍ موٗل چھِ سٲنۍ گَرٕ۔ أسۍ چھِ پنہٕ ؤتھٕر تہٕ مٮ۪وٕ۔ کانٛہہ چھُ ژوٚک، کانٛہہ چھُ مُدُر، کٲنٛسہِ چھُ میچھر، کٲنٛسہِ چھُ زیادَے میچھر، کٲنٛسہِ چھُ کَمٕے پَہمَتھ میچھر، کٲنٛسہِ چھُ ٹیٚچھر زیادَے ترٛوومُت۔ یہِ کَتہِ چھُ أمِس یہِ میچھر ٹیٚچھر آمُت؟ یہِ چھُ أمِس موٗلَن منٛز پرابلم۔ موٗل کَتہِ چھِس؟ گَرِ۔ موٗل چھُ گَرِ۔ تَوَے دَپان یِم ماہر نفسیات چھِ، سایکالجسٹ چھِ، سایکالجی ہٕنٛدۍ یِم بٔڑۍ بٔڑۍ ڈاکٹر چھِ، اگر تِم وٕچھن نا کٲنٛسہِ اِنسانَس منٛز بِہیویرل پرابلم، ہے، یہِ نا رَلٲنی کٲنٛسہِ سۭتۍ، یہِ نا کَتھٕے کَران سیوٚد، أمِس چھِ ہمیشہِ بِچارَس غمَن تہٕ غۄسو ووٚلمُت، نہ نیٚبرٕ کِنۍ ہٮ۪کان ہۄ کٲم کٔرِتھ، أمِس چھِ وَنان یہِ کٲم، یہِ نہٕ کَران یہِ کٲم۔ تِم چھِ وَنان، نہ، أمِس چھَنہٕ پرابلم کینٛہہ، أمِس آسہِ موٗلَن منٛز پرابلم، أمِس آسہِ گَرِ کینٛہہ پرابلم۔ أمِس آسہِ گَرِ کانٛہہ پرابلِما، گَرِ کانٛہہ ٹٮ۪نشَنا، تَوَے چھُ نیٚبرٕ کِنۍ مٮ۪وٕ درٛامُت بدل، مٮ۪وَس چھُ ٹیٚچھر منٛز۔ واللہ، دیٖنَن چھُ تِتھ پٲٹھۍ سجومُت یہِ گَرٕ۔ ییٚتٮ۪ن سید الشہداء سُنٛد حدیٖث ووٚنمو مےٚ تۄہہِ، مےٚ چھُ سُہ گَرٕ پَسنٛد، ییٚتہِ چھِ کوٗر سکیٖنہٕ ہِش آسہِ، ییٚتہِ چھِ خانٛدارِنۍ اُمہِ باب ہِش آسہِ۔ دیٖنَن چھُ تیوٗتاہ شوٗرمُت، تِم تِم اصوٗل ؤنۍمٕتۍ، بہٕ وَنہٕ اَکہِ اَکہِ اصوٗل۔ اَکہِ اَکہِ اصوٗل۔ پٔرِو اَکھ صلواتھا۔ سوال آو کرنہٕ رسول کریمس صلی اللہ تعالیٰ علیہ وآلہ وسلمس، یا رسول اللہ، تُہنٛدٮ۪ن نظرن منٛز کُس چھُ بہتریٖن مرد، بہتریٖن انسان کُس اکھا چھُ؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ جواب دِوان، خیرکم خیرکم لأہلہ وأنا خیرکم لأہلی۔ بہتریٖن، بہتریٖن تہٕ بہتریٖن انسان چھُ سُہ اکھا یُس پننہِ گرِ صحیح آسہِ، یُس پننہِ گرِ میوٗٹھ آسہِ، یُس پننہِ گرِ شیٖریٖن آسہِ۔ وأنا خیر لأہلی، تہٕ بہٕ چھُس پننہِ گرِ صحیح۔ یعنی رسول فرماوان، اکھ چھُسو بہٕ ونان تُہۍ روٗزِو گرِ صحیح، بیٚیہِ چھُسو بہٕ پانہٕ تہِ پننہِ گرِ، بہٕ چھُسو نہٕ کٲنٛسہِ گرِ بُتھ کھٮ۪وان۔ حضرت رسول کریم سٕنٛز ازواج تہِ کۭژاہ چھےٚ؟ تۄہہِ توٚروٕ فِکرِ؟ یعنی واریاہ ازواج، تِمن سۭتۍ زندگی بسر کرٕنۍ۔ أسۍ چھِنہٕ أکِس سۭتۍ ہٮ۪کان زندگی بسر کٔرِتھ۔ سٲنۍ ائمہ، رسول کریم، یِتھ پٲٹھۍ کٔر تِمو زندگی بسر۔ گوٚو، اسلٲمی قانوٗنٕے چھُ اَسہِ ہیٚچھناوان گرس منٛز کِتھ پٲٹھۍ گژھِ سکوٗن روزُن۔ تَوَے فرماوان رسول کریم کہِ ما اکرم النساء الا کریم۔ سُے یوت ہیٚکہِ، نساء گٔے خواتیٖن، خواتیٖنن چھُ سُے انسان ہٮ۪کان عزت دِتھ یُس کریٖم آسہِ۔ بہٕ وَنہٕ تۄہہِ کریٖم کٔمِس چھِ وَنان۔ دُنیاہَس منٛز چھِ ژورِ قٕسمہٕ لوٗکھ۔ اکھ گوٚو کریٖم، بیٛاکھ گوٚو بخیٖل، اکھ گوٚو کریٖم، بیٛاکھ گوٚو سخی، بیٛاکھ گوٚو بخیٖل، بیٛاکھ گوٚو لعیٖم۔ لعیٖم چھو پَے کُس گوٚو؟ لعیٖن نہٕ کینٛہہ، لعیٖن نہٕ، لعیٖم، میٖم۔ لعیٖم گوٚو سُہ یُس نہ ژھۄژٕ مۄہنیو آسہِ۔ کتھِ پٮ۪ٹھ یپٲرۍ یپٲرۍ، کردار نہٕ، اخلاق نہٕ، اطوار نہٕ، گفتار نہٕ، وۄتھُن۔ لعیٖم، ژھوٚژ مۄہنیو، لوٚت نفرا، یہِ گوٚو لعیٖم۔ بیٛاکھ گوٚو بخیٖل۔ بخیٖل گوٚو نہ، یُس آسہِ ٹھیٖک مگر بیٚکِس آسہِ نہٕ ہاوان کِہیٖنۍ، سورُے آسہِ پانسٕے رٹان۔ بیٛاکھ گوٚو سخی، سخی گوٚو پانہٕ تہِ خۄش، بیٚکِس تہِ تھاوان۔ بیٛاکھ گوٚو کریٖم۔ کریٖم گٔے ساروی کھۄتہٕ تھٔز خصلت أکِس گرُک زیُٹھ، خاندار یا خاندارِنۍ دۄشوَے۔ یہِ چھُ بوٚڑ مسلہٕ اکھ۔ یہِ چھُ، تی فرمو رسول کریٖمن، ما اکرم النساء الا الکریم۔ خواتیٖنن چھُنہٕ کران عزت کٕہٕنۍ مگر یُس کریٖم آسہِ۔ وما اہانہن الا اللئیم۔ تہٕ یِمن چھُنہٕ اہانت تہِ کران کٕہٕنۍ مگر یُس لئیٖم آسہِ۔ کریٖم چھُ ساروی کھۄتہٕ تھٔز ڈگری، لعیٖم چھُ ساروی کھۄتہٕ بۄن ڈگری۔ اگر پٔزۍ پٲٹھۍ تمام مُسلمان یہِ کینٛژھا دیٖنن، یہِ کینٛژھا اسلامن گرٕ خٲطرٕ اصوٗل واضح کٔرمٕتۍ چھِ، اگر تتھ پٮ۪ٹھ پکن، گرٕ آسن جنت۔ یتھ گرس منٛز مول آسہِ امیر المومنین ہیوٗ باکردار انسان، موج آسہِ حضرت فاطمۃ الزہرا سلام اللہ علیہا ہِچ باکردار، تتھ گرس منٛز نیری حسن مجتبیٰ نیٚچوٗ، تتھ گرس منٛز نیری حضرت زینب ہِش کوٗر۔ یہِ چھِ سیوٚدُے کتھا۔ توے چھُ علامہ اقبال فرماوان، بتول باش و پنہان شو is an عصر۔ یتھ اُمت چھِ لڑکی کران نصیحت، اے اُمت چہِ کورِ، بتول باش، ژٕ روز حضرت زہرا سٕنٛدۍ پٲٹھۍ، سلام اللہ علیہا۔ و پنہان شو is an عصر، ییٚمہِ دُنیا نِش روز لوٚب، ییٚمہِ زمانہٕ نِش روز لوٚب۔ زمانہٕ مطلب گوٚو کلچر مہ اپناو، یہِ نہ کہِ ژٕ پرے، ژٕ روز أنٛدرٕ کَنے، تہِ چھَنہٕ یہِ نصیحت کِہیٖنۍ۔ بتول باش و پنہان شو is an عصر۔ عصر گوٚو زمانہٕ، یتھ زمانہٕ یُس یہِ وٕنکیٚس زمانہ چھُ بد چلان، امہِ نِش روز دوٗر ژٕ۔ بتول باش پنہان شو کہ در آغوش تو شبیری بگیری، یا کہ در آغوش شبیری بگیری، تاکہ ژےٚ تہِ یی کھۄنہِ منٛز پگاہ بچہِ حضرت امام حسین، حضرت شبیر ہیوٗ بچہِ یی تیٚلہِ، ییٚلہِ ژٕ ییٚمہِ کلچر نِش دوٗر روزکھ۔ توے اوس نا اسہِ مشہوٗر واقعہ، تۄہہِ آسیو بوٗزمُت تہِ، کیٛازِ یہِ چھُ علماء زیادٕ پھِران یہِ واقعہ۔ اکھ عالمہ اکھ اوس، حتماً آسیو تۄہہِ ساروِیو بوٗزمُت۔ عالمہ اکھ اوس، یہِ اوس یژھان بہٕ کرٕ ہا دیٖدار حضرت امام زمان۔ اکھ صلوات ہا۔ یہِ اوس دپان بہٕ کرٕ ہا دیٖدار۔ یہِ اوس دَپان، بہٕ کَرٕ ہا دیٖدار حضرت امام زمان علیہ الصلوۃ والسلامس۔ پتہٕ ووٚنہَس، أمۍ وٕچھ رٮ۪وایتہٕ تہِ، یُس مسجد سہلہ گژھِ، 40 دۄہن پرِ، پتہٕ یِتھ پٲٹھۍ، پتہٕ یِتھ پٲٹھۍ، دوٚپُن، بہٕ تہِ کَرٕ تی، بہٕ وٕچھہن امام بٕتھِ۔ گوٚو اَکہِ دۄہ، دوٚیمہِ دۄہ، 10 دۄہ، 15 دۄہ، 20 دۄہ، 25، 39 دۄہ ووت، وۄنۍ دوٚپُن، وۄنۍ گژھِ مےٚ گژھُن دیٖدار۔ وۄنۍ گوٚو مایوٗس، نہ، اِمامَن دیُت نہٕ مےٚ دیٖدار کینٛہہ، شاید چھُس نہٕ بہٕ اَتھ لایق۔ ییٚلہِ وۄنۍ واپس آو، اَتہِ وٕچھُن اَکہِ گرِ نوٗرا اکھ نیران، نوٗرنہِ پرٛوٕ نیران۔ یہِ ژاو، دوٚپُن، نہ، چونکہ وۄنۍ پانہٕ اوس فقیٖہ، پانہٕ اوس عٲلِم، أمِس توٚر فِکرِ، نہ، یِم پرٛوٕ چھَنہٕ معموٗلی پرٛوٕ کینٛہہ، شاید ما چھُ مےٚ اِمام بُلاوان اُکنُے۔ ییٚلہِ وۄنۍ گوٚو اُکُن، بہٕ چھُس شارٹَس منٛز یہِ وَنان، چونکہ تۄہہِ چھُ بوٗزمُت یہِ۔ ییٚلہِ وۄنۍ اوکُن گوٚو، اَتہِ وٕچھُن اکھ میتھا اکھ، تابوٗتا اکھ أکِس گرس منٛز۔ ہے، یہِ کۄس گُزریمٕژ؟ یہِ چھِ اکھ خاتوٗنا اکھ گُزریمٕژ۔ أمۍ سٕے وٕچھُن شانَس پٮ۪ٹھ بِہِتھ حضرت امام زمان۔ أمۍ سٕے وٕچھُن شانَس پٮ۪ٹھ امام العصر، امام زمان علیہ الصلوۃ والسلام بِہِتھ۔ وۄنۍ گوٚو یہِ وارٕ وارٕ تہٕ کوٚرنَس عرض، یا امام، مےٚ کَتہِ کَتہِ ژھانٛجیوکھ ژٕ؟ کَمَن کَمَن مسجدن گٔیوس؟ کَتہِ کَتہِ کَریم کۄس کۄس عبادت؟ تَنہٕ پٮ۪ٹھ دیُتُم نہٕ دیٖدار۔ وۄنۍ ییٚتہِ، ییٚتہِ؟ آ، ییٚتی۔ ییٚتہِ کیٛازِ جناب؟ عام گرا کیٛاہ تام۔ ییٚتہِ کُس چھُ روزان؟ دوٚپُس، ییٚتہِ چھُنہٕ کانٛہہ روزان۔ بہٕ آس ییٚمِس شانَس پٮ۪ٹھ۔ یہِ چھےٚ خاتوٗن اکھ۔ یہِ ٲسا عالمہ کانٛہہ؟ دوٚپنَس نہ۔ یہِ ٲسا عارفہ کانٛہہ؟ دوٚپنَس نہ۔ یہِ ٲسا ولی خۄداے؟ دوٚپنَس نہ کِہیٖنۍ۔ یہِ ٲس عام زٔنۍ اکھ۔ بہٕ آس أمِس شانَس پٮ۪ٹھ، کیٛازِکہِ یہِ چھےٚ سۄ اکھا، ییٚمہِ وِزِ شاہِ ایرانن کوٚر نا حُکُم کہِ اگر کانٛہہ زٔنۍ نٮ۪بر درٛاے ژادر لٲگِتھ، بہٕ چھُس پننٮ۪ن پُلسہٕ والٮ۪ن ونان، یِمن نِیِو نیٚبرٕ کنہِ ژادر، ہیٚکھ مہٕ ٲسِو پٮ۪ٹھس پٮ۪ٹھ بُرقہٕ لاگان۔ وۄنۍ بدلیو زمانہٕ، نٔیِس فیشنس سۭتۍ پٔکِو، نوٚو کلچر اپنٲیِو۔ چونکہ شاہ ایران اوس یژھٲنی ایرانس ویسٹرنائز کرُن، یعنی یہِ کینٛژھا ویسٹس منٛز، یہِ کینٛژھا مغربس منٛز کلچر چھُ، سُہ اوس یژھان سُہ ایرانس منٛز تھوپُن، تاکہِ تِم گژھنس خۄش۔ پتہٕ دوٚپنس امام زمان علیہ الصلوۃ والسلامن، ژےٚ چھے پَے بہٕ کیٛازِ آس أمِس وٕنکیٚس مرنٲوِس چانٛدس پٮ۪ٹھ؟ یہِ چھےٚ سۄ خاتوٗن، یہِ درٛاے نہٕ خبر کۭتہن ؤرین پتہٕ گرِ نٮ۪بر۔ باقٕے آسہٕ نیران، تٔمۍ وَلہٕ وٕچھو کیٛاہ گژھٮ۪س۔ ییٚلہِ وۄنۍ پتہٕ ژادر نِن تہٕ پتہٕ لاگو بیٚیہِ ژادر، اَسہِ ما چھُ پانس گۄناہ، گۄناہ چھُ یِمن، مگر یہِ درٛاے نہٕ توتہِ نٮ۪بر کِہیٖنۍ۔ تہٕ بہٕ آس أمِس پانے دیٖدارس، بہٕ آس أمِس پانے زیارتس، بہٕ آس أمِس چانٛدس پٮ۪ٹھ۔ گوٚو موجوٗدہ فیشن، یہِ وٕنکیُک زمانہٕ، أسۍ چھِنہ دَپان أسۍ پَکو زمانَس سۭتۍ، زمانَس سۭتۍ گژھِ نہٕ پَکُن اَصلی۔ زمانہٕ گژھِ پانسٕے پَتہٕ پَکناوُن، تیُتھ گژھِ بَنُن اِنسان۔ علامہ اقبال بیٚکسٕے جایہِ فرماوان کہ اگر زمانہ با تو نسازد تو با زمانہ بستیز۔ اگر نہٕ زمانہٕ ژےٚ ہیوٗ چھُ تہٕ ژٕ چھُکھ نہٕ رَلان اَتھ زمانَس سۭتۍ کینٛہہ، ژٕ کَر جنگ زمانَس سۭتۍ، یہِ بَناوُن پانَس ہیوٗ یہِ زمانہٕ۔ سُہ کَتہِ گوٚو اِنسان یُس فیشنَس پَتہٕ پَتہٕ دربٕدر گژھِ؟ پانَے بَناو ژٕ کانٛہہ تیُتھ فیشن، لُکھ گژھن ژےٚ پَتہٕ پَتہٕ پَکٕنۍ۔ کاپی مہٕ کر لُکَن ہٕنٛز۔ ژٕ بَن تیُتھ کہِ لُکھ گژھن چٲنۍ کاپی کَرٕنۍ۔ لہذا گرس منٛز چھُ رسول کریم فرماوان، ما اکرم النساء الا کریم۔ خواتیٖنن ہیٚکہِ نہٕ عزتٕے کٔرِتھ کانٛہہ مگر یُس کریٖم آسہِ۔ وما اہانہن الا اللعین۔ تِمن گژھِ نہٕ اہانت، کرٮ۪کھ نہٕ کٕہٕنۍ مگر یُس لعین آسہِ۔ گوٚو زبردست چھُ قرآن مجیدن دیُتمُت یہِ اصوٗل۔ بیٛاکھ اصوٗل دیُت قرآنن فیملی مُتعلق تہِ کہِ اگر کُنہِ جایہِ وۄنۍ غلطی وٕچھِو تہِ گرس منٛز نا، خطا وٕچھِو تہِ، خاندارنہِ سٕنٛدِ دٔسۍ آو خطا، یا خاندارِ وٕچھ خاندار سٕنٛدِ دٔسۍ آو خطا، کانٛہہ کُنہِ تہِ قٕسمٕچ غلطی، اَتھ غلطی مہ ہیٚیِو فوراً انتقام کینٛہہ۔ قرآن مجید فرماوان، منسٲیِو، تٔگنو منساوُن۔ منساوُن تَگُن، یہِ چھُ بٔڑ چیٖزا اکھ۔ توے فرماوان رسول رحمت، ارحموا ترحموا۔ رحم کٔرِو تاکہِ رحم رٔٹِو۔ رحم کٔرِو تاکہِ رحم پگاہ رٔٹِو۔ أسۍ چھِنہٕ ییٚتہِ رحم کرٲنی، أسۍ چھِنہٕ غلطی بخشٲنی۔ أسۍ اگر کُنہِ جایہِ خطا وٕچھو تہِ، أسۍ چھِ ٹاو ٹاو کران خطاہس۔ غلطی چھِنہٕ منساوٲنی، أسۍ چھِنہٕ کٲنٛسہِ ہٕنٛز غلطی منساونہٕ خٲطرٕ تیار۔ بیٚیہِ چھِ أسۍ پتہٕ کران پننہِ جایہِ یہِ نہ یقیٖن کہِ پگاہ بخشہِ اَسہِ خۄداے غلطی۔ کِتھ پٲٹھۍ بخشہِ سُہ؟ کیٛازِ بخشہِ سُہ؟ ژےٚ تَگہِ پننہِ غلطی بخشہِ، بٲیِس تَجا بٲے سٕنٛز غلطی بخشِنۍ، ژےٚ بخشی پگاہ خۄداے؟ ژےٚ تٔجیا أمِس خاندارنہِ ہٕنٛز غلطی بخشِنۍ، ژےٚ بخشی پگاہ خۄداے؟ ژےٚ تٔجیا أمِس بُڈٕ مٲلۍ سٕنٛز یہِ غلطی بخشِنۍ، ژےٚ بخشی پگاہ خۄداے؟ ییٚلہِ ژےٚ گرس منٛز توٚگُے رحم کرُن، تیٚلہِ کری پگاہ خۄداے تہِ رحم۔ گوٚو دیٖنن چھُ اتھ واریاہ زیادٕ اصوٗل بیان کٔرمٕتۍ۔ اکھ صلوات ہا۔ ییٚمہِ وِزِ ازدواج گوٚو حضرت فاطمۃ الزہرا سلام اللہ علیہس امیر المومنینس سۭتۍ، دوٚیمہِ دۄہ آو رسول کریم حضرت امیر المومنین سُنٛد گرٕ، دوٚپنس، یا علی، فاطمہ کِژھ وٕچھتھن ژےٚ، کِژھ لٔبتھن ژےٚ، کردار کِتھ چھِس، اخلاق کِتھ چھِس؟ مولا ووٚتھُس، دوٚپُس، نعم العون علی طاعت اللہ۔ یہِ وٕچھ مےٚ بہتریٖن مددگار خۄداے سٕنٛزِ وَتہِ۔ یعنی یہِ چھےٚ سۄ، یَتھ وَتہِ پٮ۪ٹھ بہٕ چھُس، تَتھ چھےٚ یہِ بہتریٖن مددگار۔ اَمیُک مطلب کیٛاہ گوٚو؟ کینٛہہ خواتیٖن چھِ تِم تہِ آسان، یِم مردس چھِ پتہٕ پننہِ ہَنہِ ژھٕنان ڈٔلتھٕے، ژٹان پتہٕ اَنٛد ہٮ۪تھ پرٛٮ۪تھ کٲنٛسہِ نِش۔ امیر المومنین فرماوان، خاتوٗن گژھِ سۄ آسٕنۍ، یۄس مردس دیٖنی کامٮ۪ن منٛز اَتھٕ روٚٹ، دیٖندار بنایس۔ سۄ گٔے خاتوٗن۔ اگر مردن کٲنٛسہِ سۭتۍ ژوٚٹمُت تہِ آسہِ، رِشتہٕ آسٮ۪ن ژوٚٹمُت، یا منقطع آسٮ۪ن رِشتہٕ کوٚرمُت پننہِ بیٚنہِ سۭتۍ، پننہِ ماجہِ سۭتۍ، خاندارِنۍ گٔے سۄ، یۄس أمِس دیٖندٲری ہُنٛد ترغیٖب دِژ، نہ، رِشتہٕ تھاو ژٕ بحال، رِشتہٕ مہٕ ژَٹ۔ یہِ گٔے خاندارِنۍ۔ خداوند کریم فرماوان، یہِ چھےٚ مطلوب۔ أتھۍ گرس چھُ خداوند کریم رحمتٕچ بٲرِش برساوان، برکتن ہٕنٛز بٲرِش برساوان، یتھ گرس منٛز یِتھۍ اصوٗل آسن، یتھ گرس منٛز یِتھۍ اصوٗل آسن۔ اچھا، خاندار سٕنٛدِ خٲطرٕ کیٛاہ اصوٗل چھُ؟ رسول کریم فرماوان، ملعون ملعون من ضیع من یعول۔ ملعون چھُ سُہ اکھ مردا اکھ یُس پننہِ عیالُک حق کرِ ضایع۔ مطلب کیٛاہ گوٚو؟ یعنی یُس یِہُنٛد حق چھُ، پننِس عیالَس یُس حق چھُ ژےٚ پٮ۪ٹھ وٲجِب، سُہ کَرُن ضایع۔ اگر نیٚبرٕ کَنۍ مرد لذیذ غذا کھیٚیہِ، بہتریٖن کھٮ۪ن چٮ۪ن کھیٚیہِ، سُہ گژھِ نہٕ چانٮ۪ن گرِکٮ۪ن تہِ آسُن۔ تٔمِس چھُنہ تَمِکۍ حقدار، سُہ گژھِ چانہِ گرِ تہِ سُہ آسُن۔ اکھ صحابیہ اکھ اوس حضرت سعد ابن معاذ، یِم گُزرے۔ یعنی رسول اللہ صلی اللہ علیہ وآلہ وسلمن بوٗز کہِ حضرت سعد ابن معاذ گُزرے، رسول کریم درٛاے ننہٕ وورُے۔ اکھ دیُتہس پانے غسل تہِ، بیٚیہِ وولہس پانے کفن تہِ، بیٚیہِ دیُتہس پتہٕ تابوتس نکھ تہِ، پتہٕ وٲلِکھ قبرِ منٛز تہِ۔ پتہٕ پرٛژھُکھ رسول اللہس، یا رسول اللہ، تُہۍ ییٚلہِ أمۍ سٕنٛدِس تابوتس نکھ دِوان ٲسِو، تُہۍ ٲسِو مٔنٛزۍ نکھ بدلاوان؟ دوٚپنکھ، آ۔ دوٚپُس، تُہۍ کیٛازِ ٲسِو نکھ بدلاوان؟ دوٚپُن، مےٚ وُچھ حضرت جبرائیل تٔمِس نکھ دِوان، مےٚ وُچھ ملائکہ علیہم السلام تٔمِس نکھ دِوان۔ وۄنۍ رسول اللہ سٕنٛز یہِ کتھ پھٔہلِتھ، دوٚپُکھ، وُچھ تہٕ سعد ابن معاذ کوٗتاہ نیک، پوٚز پٲٹھۍ نیک اوسمُت تہٕ چھُ نیک۔ وۄنۍ رسول کریٖمن وول قبرِ منٛز یہِ، ہورٕ درٛایہِ حضرت سعد ابن معاذ سٕنٛدِ خاندانٕچ، أمۍ سٕنٛدِ رشتہٕ دٲری منٛز اکھ خاتوٗنا، اکھ بِچٲر بُزرگ خاتوٗن، ووٚنُس، سعدا، مُبارک ٲسنَے، ژٕ چھُکھ یورٕ گٔژھتھٕے جنتس۔ وُچھ کم اتھٕ آے نصیٖبس، وُچھ کمو اتھو چھوٚلُکھ، کمو اتھو وولُکھ، کمو اتھو وولُکھ پتہٕ مقبرس تہِ، کمو پھیٚکیو دیُتُے ژےٚ نکھ۔ یِم چھِنہٕ معموٗلی پھیٚکۍ کینٛہہ، کیٛازِ یِم کم پھیٚکۍ چھِ، یِم کم شانہٕ چھِ رسول اللہ سٕنٛدۍ۔ یِم چھِ تِم شانہٕ یتھ مۄہرِ نبوت چھِ منٛز ترٛٲوِتھ۔ مۄہرِ نبوت چھےٚ منٛز ترٛٲوِتھ۔ مۄہرِ نبوت کیٛاہ گٔے؟ تۄہہِ چھا پَے؟ مےٚ چھُ پانَس وٕنکٮ۪ن پرٛٲرِس ووٚنمُت ییٚتٮ۪ن، مےٚ چھُ وُنہِ یاد۔ مۄہرِ نبوت چھُ خۄداوندِ کریٖمَن چھُ حضرت جبرائیلَس ووٚنمُت، جنتہٕ منٛز چھِ اَکھ طوبیٰ، اَکھ کُلا اَکھ، تَمہِ منٛز بَناو اَکھ پٔٹا اَکھ کَڑ نٮ۪بَر، تَتھ لیکھ جنتہٕ چے میٖلہِ سۭتۍ، جنتہٕ چے قلمہٕ سۭتۍ، اَکہِ اَندٕ لا الہ، بیٚکہِ اَندٕ محمدُن۔ پَتہٕ چھَل جنتہٕ کیو سَتو کۄلو سۭتۍ۔ وَنَن وول تہِ نوٗرٕے، ییٚمِس وَنان سُہ تہِ نوٗرٕے، یَتھ پٮ۪ٹھ لیکھان سُہ تہِ نوٗرٕے، یہِ کینٛژھا لیکھان سُہ تہِ نوٗرٕے، ییٚمہِ سۭتۍ چھَلان سُہ تہِ نوٗرٕے۔ دوٚپُس، خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ یَتھ؟ دوٚپُس، وۄنۍ ترٛاو رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس شانَن پٮ۪ٹھ۔ اَتھ چھِ وَنان مۄہرِ نبوت۔ یہِ چھُ شانَن پٮ۪ٹھ۔ تَوَے ہیٚکہِ ہا نہٕ کانٛہہ تہِ قدم تھٲوِتھ رسول اکرم سٕنٛدٮ۪ن کَمَن پٮ۪ٹھ۔ الا امیر المومنین علی ابن ابی۔ یا تہِ گوٚو تھٲیِن نہٕ، ییٚمہِ وِزِ فتح مکہ گوٚو، رسول کریٖمن تُل پننٮ۪ن شانن پٮ۪ٹھ، یا علی کھس، لا الہ نصر، لا الہ الا اللہ نصر من اللہ و فتح قریب۔ یِم زٕ چیٖز چھِ لیکھِتھ شانن۔ محمد رسول اللہ، لا الہ الا اللہ نصر من اللہ و فتح قریب۔ اتھ پٮ۪ٹھ ترٛٲے پاے نازنیٖن حضرت امیر المومنین، پھٕٹرٲوِن بُتھ۔ بیٚیہِ اوس بیٛاکھ تہِ کھالان پنٕنۍ پاے اتھ پٮ۪ٹھ، حضرت سید الشہداء۔ ییٚلہِ تہِ رسول اللہ سجدس منٛز آسہِ ہے، پتہٕ یی ہے لۄکُٹ بچہٕ، 4 وُہُر، 5 وُہُر، صف پتہٕ صف پکہِ ہے، پتہٕ واتہِ ہے اتھ مقامس، ترٛاوان اوس پنٕنۍ کھۄر زٕ، پایہِ نازنیٖن زٕ اتھ پٮ۪ٹھ۔ پتہٕ اوس نہٕ کانٛہہ صحابی بہران وننس، یا رسول اللہ، یہِ کُس چھُ وۄنۍ شانن پٮ۪ٹھ رلوان؟ یا ییٚمہِ وِزِ تہِ رسول کریم تِمن پننٮ۪ن شانن پٮ۪ٹھ سوٲرۍ دی ہے، پتہٕ ٲسۍ ونان، واریاہ ٲسۍ یِوان، یا اے حسنینو، تُہۍ کۭتیاہ خۄش قسمت چھِو۔ وُچھ، سوٲرۍ کِژھ چھو میجٲمٕژ۔ سوٲرۍ، ییٚلہِ رسول اللہ ٲسۍ باضٲبطہٕ یِمن سوٲرۍ دِوان لۄکٹٮ۪ن بچن۔ پتہٕ اوسُکھ رسول اللہ ونان، نہ، یہِ یُتُے یوت مہ ؤنِو، یہِ وٕچھِو سوار تہِ کم چھِ۔ سوٲرۍ یۄس نہٕ، سوار تہِ وٕچھِو کم چھِ۔ یہِ ووٚنُن منٛزباگ بریکٹس منٛز۔ سعد ابن معاذ گُزرے، رسول اللہ دیُتنکھ نکھ۔ اکھ بُزرگ خاتوٗن اکھ درٛایہِ۔ سعدا مُبارک، ژٕ چھُکھ یور گٔژھتھٕے جنتس۔ کیٛازِ نکھ کٔمۍ دیُتُے، چھوٚلُکھ کٔمۍ، وولُکھ کٔمۍ وغیرہ۔ رسول کریم ؤتھۍ تھوٚد، دوٚپُن، یہِ کۄس چھےٚ ونان یہِ چھُ یور گٔژھتھٕے جنتس؟ دوٚپُس، فلٲنۍ۔ دوٚپُس، آ، تَتھ چھُنہٕ شک کٕہٕنۍ، یہِ چھُ جنتس۔ مگر خبردار، ژٕ مہٕ وَن یہِ۔ دوٚپُس، جناب، کیٛازِ؟ دوٚپُس، کیٛازِ کہِ بہٕ چھُس کھۄژان، أمِس گوٚژھ نہٕ عذابِ قبر گژھُن، قبرِ منٛز گژھٮ۪س عذاب۔ تہٕ اَمہِ درجُک نفر۔ رسول اللہ شاندس پٮ۪ٹھ قبرِ منٛز ٲسۍ، یا رسول، کیٛازِ؟ دوٚپُس، مےٚ وٲتۍ رپورٹس، مےٚ ووٚن ونن والے ونُن کہِ گرس منٛز ٲسۍ تٔمِس پننِس عیالس سۭتۍ اخلاق صحیح، یہِ اوس مٔنٛزۍ تِمن بُتھ کھٮ۪وان، تیزر کران۔ گوٚو یِم چیٖز گرس منٛز یُس تَتھ ناامنی آسہِ، ناسکوٗنی آسہِ، یہِ چھُ عذابِ قبرُک سبب بنان۔ اکھ صلوات ہا۔ گرٕچ زندگی، فیملی ہٕنٛز یۄس یہِ اصل امن تہٕ سکوٗن چھُ، یہِ کِتھ پٲٹھۍ چھُ قٲیِم روزان؟ مےٚ ووٚن، اکھ گوٚو تکریٖم، عزت کرنہٕ سۭتۍ، بیٚیہِ خطا معاف کرنہٕ سۭتۍ، سُہ تہِ ووٚن مےٚ۔ اخلاق صحیح، عزت، خطا معاف۔ ترٛیٚیِم چیٖز چھُ شُکُر، شُکریہ ادا کرنہٕ سۭتۍ۔ اَسہِ منٛز چھُ شُکرٕچ کیفیت تہٕ شُکرُک مادٕ چھُ اَسہِ منٛز واریاہ کم۔ شُکریہ چھِنہٕ أسۍ کران۔ اکھ گوٚو شُکریہ، دِلہٕ سۭتۍ شُکریہ۔ کیٛازِکہِ اَسہِ منٛز چھُ امام رضا سُنٛد حدیث، "من لم یشکر المنعم من المخلوقین لم یشکر اللہ عز وجل"۔ یُس نہٕ مخلوقن ہُنٛد شُکُر ہیٚکہِ ادا کٔرِتھ، سُہ ہیٚکہِ نہٕ خۄداے سُنٛد شُکُر تہِ ادا کٔرِتھ۔ یُس ژےٚ بتہٕ رَنان چھی، بتہٕ برونٛہہ کُن اَنان چھی، ہاں، تٔمِس چھُنا شُکریہ ادا کرُن؟ تہٕ تٔمِس خاتوٗن تہِ پزِ نا أمِس خانٛدار سُنٛد شُکریہ ادا کرُن، یُس تھٔکِتھ ژھیٚنِتھ یِوان چھُ، گرس منٛز بیٚہوان چھُ، دۄہس تاپہٕ کرایہِ پنُن پان گالان چھُ۔ اگر نہٕ أمۍ سُنٛد شُکریہ گوٚو، أمۍ کوٚر، أمۍ خاوندن کوٚر، أمۍ خانٛدارنہِ کوٚر أمِس خانٛدار سُنٛد حق ضایع، اگر نہٕ شُکریہ کوٚرنس، حق کوٚرنس ضایع۔ یہِ کوٗتاہ مُہِم مسلہٕ چھُ، یہِ کوٗتاہ اہم مسلہٕ چھُ۔ دۄشوٕنۍ طرفین چھُ آمُت وننہٕ، دۄشوٕنۍ طرفین چھُ آمُت وننہٕ۔ گوٚو، دیٖن چھُ اتھ پٮ۪ٹھ دِوان سٮ۪ٹھاہ زور، ہم شُکُر تہِ، ہم شُکریہ ادا کرُن تہِ۔ توے ییٚلہِ تہِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم کتھ کرِ ہے، پتہٕ اوس ہمیشہِ پھِران حضرت خدیجہ سٕنٛز کتھ، سلام اللہ علیہا۔ دپان ٲسۍ، خدا کٔرِنۍ رحم حضرت خدیجہس، تٔمِس آسہٕ یِم یِم خصلت۔ حضرت خدیجہس آسہٕ یِم یِم خوٗبی، حضرت خدیجہس آسہٕ یِم یِم چیٖز۔ پتہٕ آسہٕ باقٕے ازواج نبی تہِ ونان، یا رسول اللہ، تُہۍ چھِو ہمیشہِ پھِران حضرت خدیجہ سُنٛد، سۄے یٲژ ٲسا؟ تُہۍ چھِو ہمیشہِ پھِران حضرت خدیجہ سُنٛد، سۄے یٲژ ٲسا؟ باقین ہُنٛد چھِو نہٕ ذِکرٕے کران۔ حضرت رسول کریم اوس ونان، نہ، یہِ خدیجہ ٲس، سلام اللہ علیہا، تہِ ٲس نہٕ بیٚیہِ کانٛہہ۔ یۄس تٔمِس رفعت ٲس، یۄس تٔمِس بُلندی ٲس، یُس تٔمِس مرتبہٕ اوس، سُہ کتہِ چھُ بیٚیہِ کٲنٛسہِ؟ تٔمۍ اوٚن تَمہِ وِزِ مےٚ پٮ۪ٹھ ایٖمان، ییٚمہِ وِزِ مےٚ پٮ۪ٹھ کٕہٕنۍ اوس ایٖمان اننہٕ خٲطرٕ۔ تٔمۍ دیُت تَمہِ وِزِ پنُن دیٖن، پونٛسہٕ چھپہِ دیٖن مُبیٖن اسلامس، ییٚمہِ وِزِ نہٕ کانٛہہ اوس دیٖنس خٲطرٕ یٲری کرنہٕ خٲطرٕ تیار۔ تٔمۍ دیُت تتھ سختی منٛز، تتھ غربتس منٛز، پتہٕ ییٚلہِ أسۍ جلا وطن تہِ کٔرِتھ شعبِ ابی طالبس منٛز، سۄ روٗز تَمہِ وِزِ تہِ اَسہِ ساتس۔ تتٮ۪ن کٔرٕن تمام سختی میانہِ خٲطرٕ برداشت، یہِ نہٕ کٲنٛسہِ برداشت کوٚرُے۔ بہٕ کرنا خدیجہ سُنٛد شُکُر، کرنا بہٕ؟ گوٚو، یُس نہٕ انسان لُکہٕ ہُنٛد شُکُر کرِ ادا، سُہ ہیٚکہِ نہٕ خۄداے سُنٛد تہِ شُکُر ادا کٔرِتھ۔ یہِ چھُ اہم مسلہٕ اکھ۔ شُکرِ مُنعم، یعنی ییٚمۍ سٕنٛدۍ دٔسۍ ژےٚ نعمت وٲژٕے، أمِس کر شُکُر۔ ییٚمۍ سٕنٛدۍ دٔسۍ ژےٚ نعمت برونٛہہ کُن وٲژٕے، أمِس کر شُکُر۔ گوٚو، دیٖنن چھُ اتھ پٮ۪ٹھ سٮ۪ٹھاہ زور دیُتمُت، گرس منٛز کِتھ پٲٹھۍ روزِ امن امان قٲیِم۔ ییٚلہِ گرس منٛز امن امان آسہِ، گرٕ نٮ۪بر تہِ آسہِ امن امانٕے۔ ییٚلہِ گرٕ أنٛدرٕ کنہِ صحیح چیٖز آسن، گرٕ نٮ۪بر تہِ آسن صحیح چیٖز۔ گرس منٛز لڑٲے آسہِ نہٕ، معاشرٕ تہِ آسہِ لڑایہِ روٚستُے۔ معاشرٕ تہِ آسہِ لڑایہِ روٚستُے۔ خدایا، واسطہٕ چھُے اَمے گرُک، یُس حضرت فاطمۃ الزہرا سُنٛد گرٕ چھُ۔ خدایا، واسطہٕ چھُے حضرت زہرا سٕنٛدِ مرتبُک، حضرت زہرا سٕنٛدِ بُلندی۔ کیازِ یُس عظمت واجِنۍ موج، ییٚمہِ سٕنٛزِ کۄچھِ منٛز حسن مجتبیٰ ہیوٗ نفر پرورش لبان، امام حسین نفر پرورش لبان، سۄ زہرا، سۄ راضیہ مرضیہ، ییٚمہِ سٕنٛدِس مدحس منٛز، ییٚمہِ سٕنٛدِس، یہِ ہسا یہِ، تعریٖفن منٛز خۄدایَن سورہ دہرٕے نٲزِل کٔر، 18 آیتہٕ کَرن نٲزِل، سورہ دہرٕے کٔر نٲزِل۔ خۄدایا، واسطہٕ چھے یِہوٚے موج فاطمۃ الزہرا۔ خۄداوندا، سانٮ۪ن مُشکِلاتن کٔرۍزِ آسان۔ اگر کانٛہہ رنٛگہٕ رنٛگہٕ مُشکِلاتن منٛز گیٖر چھُ گوٚمُت، مُہِماتن منٛز گرفتار چھُ گوٚمُت، واسطہٕ چھِ حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ عظمتُک۔ بیٚیہِ واسطہٕ چھِ تٔمِس کورِ، ییٚمِس سکینہ ناو چھُ، ییٚمہِ سٕنٛز مدح سرٲیی امام حسین کران۔ خۄداوندا، یِمن فرموٗداتن پٮ۪ٹھ عمل کرنُک توفیق کر اَسہِ عطا۔ بٮ۪مار التماس کران، مسلسل ملتمسین چھِ۔ پننٮ۪ن پننٮ۪ن بٮ۪مار افرادن خٲطرٕ التماس کران، یا یِم نظرن تل اسہِ بٮ۪مار چھِ، یا یِمن وۄمید چھےٚ کہِ أسۍ کرو تِہنٛدِ خٲطرٕ دُعا۔ وۄمید چھِ کٲنٛسہِ آسان، یہِ کرِ دُعا۔ واسطہٕ چھُ بیمارِ کربلا سُنٛد، سید الساجدین امام زین العابدین سُنٛد۔ خداوندا، یِم سٲری بیمار، یِمن کر شفایہِ عاجل نصیب۔ اگر حٲضِر چھُ کانٛہہ ییٚتٮ۪ن دٲدِس منٛز چھُ مُبتلا، بٮ۪مار چھُ، یا ییٚتٮ۪ن تہِ چھُ واریاہ التماس۔ خدایا، واسطہٕ چھُ بیمارِ کربلا سُنٛد، یُس زنجیرن منٛز گیٖر تہٕ گرفتار چھُ وٕنکیٚس عاشورہ پتہٕ۔ خدایا، واسطہٕ چھُ امام سجاد سٕنٛدِ عظمتُک، سانٮ۪ن دادٮ۪ن تہِ کر دوا، ملتمسیٖنن ہٕنٛدٮ۪ن دادٮ۪ن تہِ کر شفا۔ کربلا پتہٕ، عاشورہ پتہٕ کیٛاہ گُزریو؟ تلخیہ، بوٚڑ بار مُصیبتن ہُنٛد دروازٕ گوٚو یَلہٕ۔ عاشورہ پتے گوٚو، یعنی یانۍ عاشورہ مۄکلیو، مُصیبتن ہُنٛد دروازٕ گوٚو یَلہٕ۔ یعنی اکھ پڑاوا زیوٗن حضرت امام حسینن علیہ الصلوۃ والسلامن کربلاہس منٛز، مگر بیٛاکھ پڑاوا کوٚرُن حوالہٕ جناب زینبس۔ اَمہِ کیٛاہ زینب؟ اکھ خاتوٗنا، اکھ کُنی زٔنی، یۄس سالار چھِ أمۍ، یہِ چھُ دۄکھٕ لد قٲفلہ اکھ، دۄکھ چھِ وٲتۍمٕتۍ، مُصیبت چھِ وٲتۍمٕتۍ، مُشکلات چھِ وٲتۍمٕتۍ۔ یا زینب، ساروی کھۄتہٕ مُشکلہ کیٛاہ چھُ نظرن تل، یِم نہٕ یِم تُہۍ پھٕٹرٲیِو؟ زینب دی جواب، بہٕ پھٕٹرٲوٕس سکیٖنہٕ سوالو۔ سکیٖنہٕ سوالو۔ سکیٖنہٕ چھےٚ وَنان تہٕ وَنان، پۄپھ بیٚنہِ بابہٕ کَتہِ؟ بہٕ ٹۄکرٲوٕس سکیٖنہٕ یِمو سوالو، یِم یہِ پرٛژھان چھِ۔ وَنان تہٕ وَنان چھےٚ، پۄپھ بیٚنہِ بابہٕ یی نا واپس؟ بابہٕ یی نا واپس؟ کیٛازِ سکیٖنہ سلام اللہ علیہا چھےٚ ییٚتہِ حضرت امام حسین سٕنٛز ساروی کھۄتہٕ ٹٲٹھ کوٗر۔ چونکہ مقاتلن منٛز یا تاریخس منٛز چھُ أمۍ سُنٛد ناو رقیہ لیکھِتھ، سیدہ رقیہ۔ بہرحال، اتھ کتھِ چھُنہٕ کانٛہہ تہِ شک کہِ امام حسینٕنۍ اکھ کوٗر چھےٚ 3 ؤرِش۔ اتھ منٛز چھُنہٕ کانٛہہ شک۔ اتھ منٛز تہِ چھُنہٕ کانٛہہ اختلافا کہِ امام حسینٕنۍ لۄکٕٹ کوٗرا ٲس امام حسینس یادس منٛز تیوٗتاہ ودان، پتہٕ درٛاے تہِ ییٚمہِ دُنیا منٛز ودان ودٲنی۔ پتہٕ کٔرٕکھ دفن شام سٕے۔ حضرت سکینہ ییٚلہِ امام حسین ذوالجناح سوار گوٚو، الوداع کوٚرُن کوٚرُن، درٛاے، مگر ذوالجناح چھُنہٕ پکان کینٛہہ، اشارٕ ہاوان پڈرن کُن۔ گویا پننہِ سرٕ سۭتۍ اشارٕ ہاوان۔ شاید چھُ ونان ذوالجناح، میانہِ مولا، ژٕ وٕچھ پانے بۄنہٕ کنہِ کۄس چھےٚ ژادر۔ بہٕ ونے نہٕ۔ ژٕ وٕچھ پانے بۄنہٕ کنہِ کٔمۍ چھُ زنٛگن دۄن نالہٕ بوٚتھ کوٚرمُت۔ امام حسینن ترٲو نظر ذوالجناح بۄن۔ اتہِ وٕچھُن یِہوٚے 4 ؤرِش کوٗر اکھ۔ سکیٖنن رٔچھمٕژ ذوالجناح چھِ زنٛگہٕ زٕ نالہٕ مٔتۍ۔ ذوالجناح، ژٕ کوٚت نِہن بابہٕ؟ یُس تہِ درٛاو، سُہ آو نہٕ واپس کینٛہہ۔ چچہِ باب تہِ گٔیو، سُہ ما آو واپس؟ بوے اکبر نِیا تھن۔ پتہٕ وٕچھُن نہٕ علی اکبرُن روے تہِ زانٛہہ۔ پتہٕ نِیو میٲنۍ بابن اصغر تہِ یور حُجت تمام کرنہِ۔ پتہٕ وٕچھُن نہٕ علی اصغرُن بُتھ تہِ زانٛہہ۔ وۄنۍ چھَنہٕ باب تہِ نِوان ذوالجناح۔ امام حسینس زن لوٚگ نٮ۪ستر سیٖنس ییٚلہِ وٕچھُن۔ کیازِ کہِ حسین علیہ السلامس پیوٚو اکھ دُعا اکھ یاد۔ سُہ دُعا کیٛاہ اوس؟ امام حسین فرماوان، بہٕ ییٚلہِ تہِ دُعا منٛگہٕ ہا حضرت ابراہیم سٕنٛدۍ پٲٹھۍ۔ حضرت ابراہیم اوس منٛگان خۄدایس، دپان اوس، خۄدایا، ژےٚ دِتھن مےٚ اولاد، حضرت اسماعیل ہیوٗ اولاد، حضرت اسحاق ہیوٗ اولاد، مگر مےٚ چھُ شوقا کوٗرا اکھ دِتن مےٚ۔ پتہٕ ٲسۍ ونان، یا ابراہیم، ژےٚ کتھ چھے کوٗر ضروٗرت؟ اسماعیل ہیوٗ فرزند، اسحاق ہیوٗ فرزند۔ حضرت ابراہیم اوسُکھ ونان، بہٕ چھُس دپان، مےٚ گٔژھ کوٗر آسٕنۍ، ییٚلہِ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، مرٕ، سۄ وَدٮ۪م پتہٕ پتہٕ توبوٗدس۔ دپان، تٔمِس مٲلۍ سُنٛد مرُن چھُ نوٚنُے نیران، ییٚمِس نہٕ پتہٕ پتہٕ ودنس کٕہٕنۍ آسہِ، ییٚمِس نہٕ ماتم کرنس کٕہٕنۍ آسہِ۔ ییٚلہِ کورِ مول چھُ مران، کورِ چھِ پتہٕ پتہٕ باکھ دِوان، دپان، موٗد مول، موٗد کورٮ۪ن ہُنٛد۔ اما سید الشہداء کورِ مول۔ نظر ترٲوٕن جناب سکینہ سٕنٛدِس رویس کُن۔ یاد پیوس پنُن دُعا۔ ییٚلہِ تہِ امام حسین نماز پرِ ہا، پتہٕ اوس دعا کران، دپان اوس، خدایا، مےٚ سوزتم تِژھ کوٗرا اکھ، یۄس نہٕ میانہِ سیٖنہٕ نِش زانٛہہ جُدا گژھِ۔ توے ٲس سکینہ سکینہ، یعنی امام حسین سیٖنُک قرار، امام حسین دِلُک قرار، امام حسین دِلُک اطمینان۔ سید الشہداء ووٚتھ گُرِ پٮ۪ٹھٕ بۄن، دوٚپُن، وۄنۍ اچھا یہِ آز سکینہ ییٚتی ترٛاوٕنۍ۔ رٔٹٕن نالہٕ مَتہِ یہِ کوٗر، گِلاس دیُتنَس۔ یہِ کوٗر چھےٚ وَدان، دَپان چھَس، بابا، ژٕ کوٚت نیرَکھ؟ دَپان چھُس امام حسین وۄنۍ تیار کران جناب سکینس مُشکِلاتَن پٮ۪ٹھ، دَپان چھُس، کوٗرِ، بہٕ نیرَے وۄنۍ، مگر ماجہِ سۭتۍ سۭتۍ روٗزِ۔ اُمہِ رباب وۄنی سیٚکہِ پٮ۪ٹھ شۄنٛگُن، سیٚکہِ پٮ۪ٹھٕے شۄنٛگہِ زِ وۄنۍ۔ وۄنۍ میلی نہٕ میون سیٖنہٕ کینٛہہ شۄنٛگنہٕ خٲطرٕ۔ وۄنۍ یی نہٕ بابہٕ واپس کینٛہہ۔ سۄ وۄنی کنٮ۪ن پٮ۪ٹھ شۄنٛگُن، کنٮ۪ن پٮ۪ٹھٕے شۄنٛگہِ زِ۔ سۄ وۄنی کنڈٮ۪ن پٮ۪ٹھ شۄنٛگُن، کنڈٮ۪ن پٮ۪ٹھٕے شۄنٛگہِ زِ۔ یہِ ؤژھٕس واپس، دوٚپنَس، بابا، میانہِ ماجہِ اُمہِ ربابس نِش چھُنا علی اصغر شۄنٛگِتھ آسان؟ بہٕ ما ہٮ۪کہٕ تَتٮ۪ن شۄنٛگِتھ؟ دوٚپنَس، نہ، أزکہِ پٮ۪ٹھ شۄنٛگہِ علی اصغر مےٚ سۭتۍ وۄنۍ سیٚکہِ صحراہسٕے منٛز۔ مگر یہِ جناب سکینُن وَدُن، یہِ گوٚو نہٕ امام حسینس برداشت کینٛہہ۔ تہٕ سکینہ، ژٕ مہٕ وَد۔ چٲنۍ وَدنن چھُم جگر ژوٚٹمُت۔ سکینہ، ژٕ مہٕ وَد ییٚتٮ۪ن کینٛہہ۔ ژےٚ چھُے وُنہِ واریاہ وَدُن۔ ژےٚ چھُے وُنہِ واریاہ وُچھُن۔ ژےٚ چھُے پگاہ بازرس منٛز وَدُن۔ ژےٚ چھُے پگاہ زِندانس اندر وَدُن۔ ژےٚ چھُے پگاہ دربارن منٛز وَدُن۔ سکینہ، ییٚتٮ۪ن مہٕ وَد۔ امام حسین چھُ تسلا أمِس کورِ ترٛاو۔ وٲلِس ذوالجناح پٮ۪ٹھ ویسریو سید الشہداء۔ ذوالجناح آو، دَپان، بہٕ کِتھ پٲٹھۍ وَنہٕ خۭمہٕ گاہ یہِ آواز؟ یہِ خبر کِتھ پٲٹھۍ بوزناو بہٕ اہلِ خیمن؟ ییٚلہِ ذوالجناحن کیٛاہ کوٚر؟ وفادار گُر امام حسینُن، أمۍ جُکو پنُن سر، لوگُن پنُن روے لوگُن امام حسین نِس رویس سۭتۍ۔ خوٗن ملان ذوالجناح پننِس رویس۔ گویا ہاوُن یژھان، وۄنۍ روٗد نہٕ سوال زیٖنس پٮ۪ٹھ۔ وۄنۍ روٗد ذوالجناح سوار۔ ذوالجناح آو واپس، زیٖن ڈوٚلمُت، زیٖن ڈوٚلمُت، تیٖرن ہُنٛد پمبارا کھوٚتمُت۔ ییٚلہِ خٲلی ذوالجناح واپس آو، تمام بیٖبہٕ سمییس، لاگانہِ کٔرہس تھپھ، دوٚپہس، ذوالجناح، سوار کتہِ تھوتھن ذوالجناح؟ سوار ہے نیوٗتھن، سوار کتہِ تھوتھن؟ أتھۍ منٛز کٔر ذوالجناحن نظرا جناب سکینس رویس کُن۔ سکینن ترٲو ذوالجناحس رویس کُن نظر۔ دوٚپنس، ذوالجناح، بابہٕ نیوٗتھن نا؟ مےٚ وَن، بابہٕ کتہِ تھوتھن ذوالجناح؟ میون بابہٕ اوسُے تریشہِ وۄٹٕنۍ۔ اے ذوالجناح، تٔمۍ نہ ٲسٕے نہٕ تریش چٔمٕژ۔ سُہ اوسُے پچھوتُے ذوالجناح۔ ذوالجناح، میٲنِس سوالس وَن جواب۔ سکینٕنۍ سوال تہِ بوز۔ دوٚپمَس، ذوالجناح، مےٚ وَن أکِس سوالس جواب۔ میٲنۍ بابن چیٚیا تریش؟ میٲنۍ بابن چیٚیا تریش؟ ذوالجناح، کِنہٕ تریشہِ وۄٹٕے درٛاو ییٚمہِ دُنیا منٛزٕ؟